شامَن 8 بجہِ سانہِ کیندرٕ پٮ۪ٹھ سپدان ٹیلی کاسٹ، وٕچھزیو ضروٗر۔ اَسہِ سۭتۍ چھِ احد لاوڈٲری صٲب۔ اکھ کنفیوٗجن حض گوٚو مےٚ۔ فرمٲیِو۔ احد لاوڈٲرۍ صٲب زٔمیٖندار، احد لاوڈٲرۍ صٲب دٔسِل کٲم کران، احد لاوڈٲرۍ صٲب چھانہٕ کٲم تہِ ہنا، احد لاوڈٲرۍ صٲب گٮ۪ونس کُن تہِ، احد لاوڈٲرۍ صٲب گرٛٹس کُن تہِ۔ تۄہہِ طبیعت زٔمیٖندٲری کُن۔ زٔمیٖندٲری کُن تہِ، واریاہن چیٖزن کُن تہِ۔ پنُن طبیعت یُس زن تۄہہِ اصلی چھُ، سُہ کتھ چیٖزس کُن چھُ مٲیِل؟ وٕنکیٚنَس چھُس بہٕ مٲیِل حض، تَمہِ وقتہٕ اوسُس بہٕ، یہِ چھُ نفسُک یہِ بِلکُل۔ رمضان۔ ذٔریعہٕ ما چھُ کیٛاہ کیٛاہ کَرُن؟ یہِ چھُ کَرُن۔ گوٚو سُہ دٔلیٖل، یُس ضوٚرَتھ یَتھ لَگہِ، تہِ چھُ یورٕ کَرُن۔ ظٲہِرَس منٛز چھُ کَرُن بٲطِنٕچ، نہ، مطلب بٲطِنٕچ تیٲری تہٕ بٲطِن پَکناوُن۔ مگر اَتھ چھُ ظٲہِری ضوٚرَتھ۔ اگر یہِ چایہِ دام بتہٕ میوٚنٛڈ آسہِ نہٕ تہٕ کھڑٕ کِتھ کٔنۍ روزِ؟ تیٚلہِ پَکہِ۔ مگر نہ، تیٚلہِ پَکہِ، ییٚلہِ گاڑِ تیٖل آسہِ۔ بِلکُل صحیح۔ یِتھَے کٔنۍ چھُ کَرُن یہِ تہِ ہُہ تہِ۔ اَتھ پٮ۪ٹھ وَنو بہٕ مِثال یَژھا اَکھ، یہِ چھےٚ وَٹہٕ رۄپَے۔ کَرو أسۍ مُغلَن۔ اَکھ اَنٛد چھُس یہِ تہٕ اَکھ چھُس ہُہ۔ اگر یہِ اَکھ اَنٛد مِٹاوو أسۍ، کَنہِ پٮ۪ٹھ کَرو صاف۔ اَکُے تھاوو۔ چَلہِ نہٕ کینٛہہ۔ یہِ گٔے کھوٚٹ۔ یہِ چَلہِ نہٕ بازرَس۔ اگر دُنیاہٕے یوت روٚٹ کٲنٛسہِ، کھوٚٹ رۄپَے۔ اگر وۄنۍ دُنیا ژھُنُن اَنٛد ہٮ۪تھ ترٛٲوِتھ، ہُہ اَنٛد روٚٹُتھ ژھُنُن پھیران نٲلۍ موٗ تَپٲرۍ درٛاو، کھوٚٹ رۄپَے۔ مرد چھُ سُے یُس یہِ چلایہِ، ہُہ چلایہِ، وَٹہٕ رۄپَے، اَدٕ پَکہِ یہِ پَتہٕ۔ تَوَے چھُ دُعا تہِ، ربنا آتنا فی الدنیا حسنۃ۔ آ، پروردگارا، پٲٹھۍ۔ أسۍ یِن دُنیا تہِ، أسۍ یِن آخرت۔ بِلکُل، بِلکُل۔ دُنیا تہِ، ہُہ تہِ، مرد چھُ سُے۔ صحیح۔ آ۔ یہِ بیلنس، یہِ چھُو تُہۍ ماشاء اللہ آز کل بیلنس کران۔ مگر یہِ پرٛژھ جاوید صٲبُن اصل سوال، دلچسپی کتھ کُن چھو تۄہہِ زیادٕ؟ دلچسپی چھِ مےٚ وٕنکیٚنس یتھ کُن۔ زیادٕ چھِ مےٚ ییٚتھۍ کُن دلچسپی۔ شٲعری کُن؟ ییٚتہِ پیٖر مُریٖدی ییٚتہِ۔ شٲعری سۭتی یوت ووٚتھ نہٕ نکھٕ کینٛہہ۔ نکھٕ کینٛہہ۔ کٲنٛسہِ تُل قلما لیکھِن شعر پٲٹھۍ، پتہٕ بنیو سُہ تَمہِ سۭتۍ۔ نہ، نہ، نہ۔ تصوف گژھِ آسُن، علمِ تصوف، علمِ روحانیت چھِ کیٛاہ دٔلیٖل؟ راہی صٲبُن چھُ أکِس، رحمان راہی صٲبُن چھُ اَکہِ دۄہ أکِس شعرَس سۭتۍ بہٕ تفہوٗم وَنان تَمیُک معنی مفہوٗم۔ مےٚ چھُنہٕ شعر پوٗرٕ یاد کینٛہہ، دَپان، شعر وَنُن گوٚو پان پَنُن تایہِ تَلُن تہٕ بوگُن۔ بِلکُل، بِلکُل۔ یعنی یہِ شعر چھُ گۄڈٕ پَنُن پانٕے تایہِ منٛز تَلُن۔ تَلُن۔ پَتہٕ چھُ یہِ بٲگراوُن۔ پَتہٕ چھُ بٲگراوُن۔ یہِ تہٕ پَتہٕ پان تَلنَس تہٕ بٲگراونَس منٛز یِم زَن یِم شدیٖد تکالیٖف چھِ آسان، یِم کِتھ کٔنۍ چھِ اِنسان برداشت کران؟ بِلکُل، یہِ چھِ کَتھ یِتھ پٲٹھۍ، اگر یہِ علم حٲصِل کوٚر رہبرَس نِش، اہن حض۔ اَمیُک چھُ پننِس پانَس منٛز جذب پٲدٕ کرُن، یعنی اَمیُک گژھِ محسوٗس سپدُن پٲدٕ۔ یہِ چھُ چیوٚن کٲشِر پٲٹھۍ۔ یہِ چھُ چیوٚن۔ اَمِکُے وُزِ اورٕ پَتہٕ کینٛہہ تُلہِ قلم تہٕ لیکھِ، اگر ہُتھ منٛز کیٛاہ لیکھو۔ بال بٔڑۍ، اَکھ گٔے شٲعری آوردم، بیٚیہِ گٔے آمدنی۔ اَکھ گٔے ضروٗر اَنٕنۍ، بیٚیہِ گٔے أسۍ پانَے یہِ۔ سُہ چھُ شیٖرِتھ تہٕ سٔمبھٲلِتھ اورَے آسان۔ اچھا، لال صٲبَن یہِ تۄہہِ آپرووُ، تۄہہِ پَکنووُ یہِ سِلسِلہٕ برونٛہہ کُن؟ اہن حض۔ تۄہہِ چھا وٕنکیٚن کانٛہہ شٲگِرد یُس شٲعری چھُ کران؟ آ، بِلکُل۔ طٲلبو منٛز حض۔ طٲلبو منٛز۔ طٲلبو منٛز چھِ 10 12 نفر شٲعری۔ شٲعری کران؟ 10 12۔ شٲعری کران، آ۔ علمِ روحانیت تِمن منٛز بِلکُل، مطلب، خبردار بنیومُت۔ ییٚلہِ یورٕ ٲس کَتھ وَتھ سیوٚد تہٕ تِمن تہِ آیو کَتھ وَتھ سیوٚد۔ چھُنہ؟ یُتھ ہورٕ آسہِ گایِڈ، تیُتھُے آسہِ یورٕ تہِ طٲلبِ علم۔ طٲلب علم۔ چھُنہ؟ آ۔ سُہ تہِ پَکہِ تِتھَے کٔنۍ۔ تِم مٲدانَس منٛز ؤتھمٕتۍ بحیثیتِ شٲعر، آ۔ تِہُنٛد کلام برونٛہہ کُن آمُت؟ تِہُنٛد کلام چھُنہٕ یور وُنہِ ووتمُت کینٛہہ۔ تہٕ واتہِ پانَے تۄہہِ نِش۔ اچھا، گوٚو یُس اُمید تھاوو۔ أکِس چھُ ناو عبدالرحیٖم میٖر۔ اہن حض۔ تٔمۍ سُنٛد لٔڑکہٕ محمد یاسیٖن میٖر۔ اہن حض۔ بیٚیہِ چھُ غلام رسوٗل کُمار۔ بیٚکِس چھُ ناو غلام محمد حمال۔ بیٚکِس چھُ ناو ارشیٖد احمد حمال۔ یِم چھا سٲری شٲعری کران؟ یِم تہِ چھِ 10 12 چھِ۔ آ، یِم چھِ شٲعر۔ تہٕ اَتھ سۭتۍ سۭتۍ وَنو أسۍ یہِ تہِ کہِ زاہد صٲب، یِم چھِ کٲشرِ زبٲنۍ ہٕنٛز تہِ اَکھ تِژھ خدمت کران۔ خدمت کران۔ أسۍ یِمَن کِتابَن پٮ۪ٹھ نِتھ کٔنۍ تۄہہِ ییٖژاہ خوٗبصوٗرت کِتاب، ضخیٖم کِتاب۔ تُہۍ چھِو لیکھان کٲشِر پٲٹھی یوت؟ کٲشِر پٲٹھۍ۔ کٲشِر پٲٹھۍ یوت۔ کٲشِر پٲٹھۍ۔ اہن حض، ییٚتہِ دَپان لُکھ اکثر سُہ، پٔرۍمٕتۍ لیٖکھمٕتۍ لُکھ تہِ وَنان، ہے، کٲشُر پَرُن تہٕ لیکھُن گوٚو سٮ۪ٹھاہ مُشکِل۔ مُشکِل۔ تُہۍ چھِو مگر ظٲہری طور پٮ۪ٹھ چھُو تۄہہِ پوٚرمُت سکوٗلَس منٛز کِہیٖنۍ۔ نہ۔ مگر تُہۍ چھِو لیکھان تہِ اَصٕل، بِلکُل۔ پَران تہِ اَصٕل۔ پانَے لیکھان، پانَے پَران۔ ووٚنُم نا ترٛےٚ، عربی، اہن۔ پَران تہِ لیکھان تہِ، اہن۔ اردو پَران تہِ تہٕ لیکھان تہِ، کٲشُر پَران تہِ تہٕ لیکھان۔ تہٕ وۄنۍ مٔدرِ کلامَس کَمہِ کِتابہِ منٛز بوزنٲیِو تُہۍ کینٛہہ؟ گۄڈٕنِچ سٲدروار یۄس زَن آدمٕچ کِتاب چھِ، اَمی منٛز بوزنٲیِو۔ چلو، ییٚمہِ منٛز بوزناوو، ییٚمہِ منٛز بوزناوو، ییٚمہِ منٛز بوزناوو۔ ارشاد۔ نہ حض، کلام چھُ سورُے موٚدُر، یُس تُہۍ ؤنِو۔ یہِ حض چھُ یہِ کلام، چھُے دیٖنہٕ مذہب اَنٛدٕ پیوٚمُت رِنٛدِ مستانَن۔ چھِ زِندٕ موٗدمٕتۍ، رِت چھِ زِندٕ مۄمٕتۍ، زِندٕ روٗزِ دۄن جہانن۔ چھُ دیٖن مذہب اَندٕ پیوٚمُت أمۍ تہِ مستانن۔ پتھ کعبہٕ وتھ یس آیہِ بہ دس، لٔب تٔمی عظمت۔ لتھ دِژ بہر تم قیٖلہٕ قالن تہٕ حیٖلہٕ بہانن۔ در کھویہِ الفت بر محبت چھُم مےٚ ورتاوُن۔ ہر طرفہٕ ڈیوٗٹھُم بویہِ محمد ہر مکان۔ 18,000 عالمن یار وٕچھ مےٚ مارا ژھۄہ۔ یار گوٚو پانے حضرت اللہ۔ جل شانہ۔ ہاں، مارا ژھۄہ۔ اچھا۔ 18 عالمن۔ 18,000۔ ساسن عالمن۔ 18,000 عالمن۔ 18,000 عالمن یار وٕچھ مےٚ ماران ژھۄہ۔ ژھۄہ۔ بۄنہٕ ہیرِ پتھ برٛونٛہہ دٔچھِنۍ کھووٕرۍ شٮ۪ن جہاتن۔ ذِکرو سۭتۍ پُر جوش دِلس ہوش پیدا گوم۔ فِکرو نیٖرِ دب مےٚ دیُت اندیشہٕ گُمانن۔ ییٚمۍ یادِ اللہ نکھِ ہیوٚتُے، ژکھِ دیُتُم ٹکھ۔ ییٚمۍ یادِ اللہ نکھِ ہیوٚتُے، ژکھِ دیُتُم ٹکھ۔ ٹکھ۔ سُے نفی کٔرِتھ نوٚن دیٖدار ڈیشہِ اثباتن۔ کیٛاہ بات۔ اے احد سیٖرس رٲچھ کر، یہِ چھُ لیکھُن میون۔ اے احد سیٖرس رٲچھ کر، ہمراہ پیٖرس روز۔ ہر کار مددگار سُے چھُے سۭتۍ ہر ساتن۔ چھُ دیٖن مذہب اَندٕ پیوٚمُت أمۍ تہِ مستانن۔ تۄہہِ ووٚنوٕ یعنی اَتھ أکِس شعرَس منٛز یہِ ژکھ ژاپٕنۍ۔ ییٚمہِ ساتہٕ أسۍ أزکِس سماجَس پٮ۪ٹھ کَتھ کَران چھِ، اہن حظ۔ شرارتس پٮ۪ٹھ چھُنہٕ کٲنٛسہِ آسان کنٹرول۔ کٲنٛسہِ وَنو نہٕ کینٛہہ کہِ اکثرن چھُنہٕ آسان کنٹرول کینٛہہ۔ یہِ ژکھ ژاپنہٕ خٲطرٕ یِم زَن عام چھِ، پرٛٮ۪تھ کانٛہہ نفر ہیٚکہِ نہٕ یہِ نہ کٔرِتھ کینٛہہ۔ یہِ کٔرِتھ کینٛہہ۔ البتہ کینٛہہ نُسخہٕ یِم زَن تۄہہِ پننہِ زندگی منٛز پننہِ تجرُبہٕ وٕچھوٕ، یہِ ژکھ کِتھ کٔنۍ ہیٚکہِ اِنسان ژٲپِتھ؟ تہٕ دوٚیِم چیٖز، یہِ دُنیا رُت بناوُن، رٕژ جاے بناوٕنۍ، پنٕنۍ اخلاق سنوارٕنۍ، تِم چیٖزٕ خٲطرٕ کیٛاہ ہیٚکہِ اِنسان کٔرِتھ، یُس زَن تۄہہِ پننہِ تجرُبہٕ سۭتۍ ہیٚکِو؟ اَتھ حظ چھِ یِتھ پٲٹھۍ جناب، یہِ ژکھ کھیٚنۍ چھِ ژاپٕنۍ، یہِ چھُ بوٚڑ اکھ اِنسانَس سٮ۪ٹھاہ برداشت اَتھ پٮ۪وان کَرُن۔ أمِس چھُ زہر کھیوٚن پٮ۪وان۔ ییٚلہِ زہر کوتاہ چھُ، تَمہِ پَتہٕ چھُ أمِس أنٛدری چیوٚن یہِ دَباوُن۔ اگر اَتھ ٹاس نٮ۪بَر دیُتُن، گٔے نا خرٲبی۔ یہِ ژکھ ژاپٕنۍ کٲنٛسہِ زَن وَنہِ اُلٹہٕ کَتھ، سُہ گٔے یورٕ دِلَس لوٚگ زَکھ۔ مگر یہِ کَرِ برداشت، أنٛدری ریٚتراے۔ یہِ دی نہٕ اَتھ ٹاس أمِس واپَس نٮ۪بَر کینٛہہ تہٕ تیٚلہِ گوٚو بکواس، گٔے لڑٲے۔ یہِ چیوٚن أنٛدری چیٚیہِ، أنٛدری چیٚیہِ، دَبایہِ دَبایہِ تہٕ منسایہِ تہٕ مۄکلہِ اَتھ اَمن امان روٗد برابر۔ مگر سُہ گژھِ مرد آسُن۔ أمِس کیٛاہ فٲیدٕ یی، یُس یہِ ژاپہِ، یُس یہِ چیٚیہِ، أمِس کیٛاہ فٲیدٕ یی پانَس؟ وٕچھ حظ، اگر کانٛہہ نفر یورٕ کانٛہہ ترٛوش کلام وَنہِ، یورٕ تہِ وَنہِ اِنسان ترٛوش کلام۔ گٔے خراب۔ گٔے لڑٲے۔ وۄنۍ اگر لڑٲے بچاونہٕ خٲطرٕ أمۍ کوٚر کٲم، برداشت۔ أمۍ ژٲپ یہِ۔ یہِ ژاپنہٕ سۭتۍ کیٛاہ گژھِ أمِس؟ أمۍ ژاپنہٕ سۭتۍ نہ، أمۍ سٕنٛدِس نفسَس، أمۍ سٕنٛدِس أمۍ دیُت، کوٚر اَمن امان اَتھ سۭتۍ کھڑا۔ اچھا۔ أمۍ کوٚر نہٕ ہُہ ٹاس کینٛہہ خرٲبی۔ مطلب، تَتھ زَن گوٚو کٲنٛسہِ آو دَگ، گوٚو پُلیٖس کیس، گٔے کۭژاہ خرٲبی۔ سُہ أمۍ دیُت تَتھ ٹَکھ، أمۍ کوٚر تَتھ بِلکُل اَمان تھوٚو۔ أمِس میلہِ تَتھ اجر رۄبَس نِش۔ مگر اَتھ صٲب، یہِ روٗد مےٚ بیٚیہِ أتھی کہِ اِنسان ژکھ دٕے نفرت، پرٛٮ۪تھ کانٛہہ رہبر چھُ دِوان پنٛنِس طٲلبَس یِہوٚے تعلیٖم۔ یِہوٚے تعلیٖم۔ پَنُن پان مِٹاو۔ بالکل، بالکل۔ مٹا دے اپنی ہستی کو اگر کچھ مرتبہ چاہے کہ دانہ خاک میں مل کر گل و گلزار۔ یہِ اَتھ نیٖچتی کُن کِتھ کٔنۍ وَسو أسۍ؟ أزکِس یَتھ عالمَس منٛز ییٚتہِ ژُطرفانہٕ نفرت چھِ، لڑٲے چھِ، جنگ چھُ، بِلکُل۔ اَکھ أکِس سۭتۍ دٕے چھِ، بِلکُل۔ حسد چھُ، رشک چھُ۔ آ، یہِ چھُ مِٹاوُن۔ یہِ چھُ کَرُن ختم دِلہٕ پنٛنہِ پانہٕ منٛزٕ۔ سُے چھُ صحیح اِنسان، سُے پَکہِ یَتھ علمَس تہِ برونٛٹھ، پرٛٮ۪تھ کُنہِ حِسابہٕ پَکہِ سُہ دُنیاہَس منٛز برونٛٹھ۔ ظٲہِر بٲطنَس، عملہِ منٛز، مطلب عبادتَس منٛز تہِ، پرٛٮ۪تھ کُنہِ منٛز پَکہِ سُہ برونٛٹھ، یُس یِم چیٖز گالہِ پنٛنہِ پانہٕ منٛز۔ ژکھ، دٕے، حسد، جہلت، بد اخلٲقی، لالٕچ، یِم چیٖز ختم۔ تکبر ساروی کھۄتہٕ، یِم چیٖز گژھن پنٛنہِ پانہٕ منٛز ختم گژھٕنۍ۔ اِنسان چھُ اُنسہٕ پٮ۪ٹھ گوٚمُت پٲدٕ، یہِ چھُ قرآن شریٖفَس منٛز لیکھِتھ اُنس۔ اہن حظ۔ تَوَے پیوٚس ناو اِنسان۔ اگر یہِ گوٚو، اُنسُک مطلب گوٚو محبت، محبت تہٕ پیار۔ اگر یہِ اَمہِ پٮ۪ٹھ پٲدٕ گوٚو، پَتہٕ کیٛازِ تھایہِ ژکھ حسد؟ ہُتھٕے چھَنہ کٲم ہیٚنۍ، اَتھ پیوٚس اِنسان ناو۔ پنٛنِس بُنیادَس چھِ کٲم ہیٚنۍ۔ پنٛنِس بُنیادَس۔ اِنسانَس چھُ تیٚلہِ ناو اِنسان، ییٚلہِ ہُہ محبت تہٕ پیار آسٮ۪س بمطابق اُنس، قرآنَس منٛز لیکھِتھ۔ اگر نہٕ، تیٚلہِ چھےٚ شکلٕے اِنسان، بہٕ وَنہٕ مہجوٗر صٲب۔ آ، بِلکُل، مےٚ پیوٚو سُے۔ شکل چھُس اِنسان، مگر اِنسٲنیت نِش بے خبر۔ بِلکُل۔ ہاوتم ؤتھۍمٕتۍ عام، یِم شکلہِ مت منٛدچھاوَن۔ آ، بِلکُل۔ اَدٕ یہِ أزیُک عالم کیٛازِ گوٚو خراب؟ یہِ کیٛازِ یہِ گوٚو یِموٕے چیٖزو خراب، یِم زَن جہلت پٲدٕ دٮ۪ماغَس منٛز گٔے۔ بہٕ وَنو یِتھ پٲٹھۍ کَتھ، سُہ اِنسان چھُ ٹھیٖک تہٕ پَکہِ برونٛٹھ، اہن حظ۔ یُس سَمجھِ پَنٕنۍ نادٲنی، بیوقوٗفی سَمجھِ۔ اہن حظ۔ ہے، لَگٮ۪س پَتہ، تیٚلہِ کَرِ سُہ پَتہٕ کوٗشِش ٹھیٖکَس کُن گژھنَس، اَصلَس کُن۔ اگر نہٕ یہِ نادٲنی بیوقوٗفی پَنٕنۍ تٔجِس نہٕ سَمجھِ کینٛہہ، سُہ چھُ تٔتھۍ سۭتۍ لَمان اوٗرۍ، ہُران زیادٕ زیادَے۔ مگر یہِ سَمجھِنۍ تَگٕنۍ، یہِ گژھِ دٮ۪ماغَس منٛز یِنۍ، او پَنہ، ژٕ چھُکھ غلط۔ یِتھَے پٲٹھۍ چھِ یہِ نیٚچ تہِ یِتھ پٲٹھۍ، 100 عبادت تہٕ اکھ استقامت، یہِ چھِ برابر۔ پتہٕ 100 استقامت، اکھ ندامت پٔتِس، یہِ چھَس برابر۔ آہا۔ کیٛاہ فارمولا چھُ؟ یہِ چھَس برابر پتہٕ۔ صحیح۔ تۄہہِ باسان أزکِس یَتھ عالمَس منٛز چھُ وٕنکیٚن ضروٗرت زیادٕ سے زیادٕ اِنسانَن رہبرَن ہٕنٛز؟ بِلکُل، بِلکُل۔ استاد گژھِ آسُن رہبر، ظٲہرَس منٛز یا بٲطِنَس۔ اہن حظ۔ مگر سُہ گژھِ استاد دٔپِتھ آسُن۔ نتہٕ کرو کٲنٛسہِ تھپھا، کانٛہہ ملنگا اوس، کانٛہہ اوس مستا یپٲرۍ تھٲیِتھ، ہُپٲرۍ تھٲیِتھ، وۄنۍ گژھٮ۪م نہٕ حقارت کرٕنۍ غلط۔ پتہٕ کرو أمۍ سۭتۍ تھپھ، مگر تٔمۍ آسہِ سُہ چالاک بنٲومٕژ لوٗکھ تبلاونہٕ خٲطرٕ، ییٚمہِ خٲطرٕ یا ہُمہِ خٲطرٕ۔ آسہِ نہٕ کِہیٖنۍ۔ سُہ گژھِ آسُن علم زانن وول، علمِ روحانیت چھُ کیٛاہ، تصوف چھُ کیٛاہ، تٔمِس ہٮ۪کو ؤنِتھ، مےٚ تہِ ہاو سا، سُہ ہیٚکہِ ہٲوِتھ۔ نتہٕ چھِ کۭتیاہ۔ کیٛاہ چھُ مطلب وٕنکہِ کِس یَتھ سٲرسٕے عالمَس یُس تۄہہِ وٕنکیٚن اَسہِ سۭتۍ جُڑِتھ چھِ گُڈ مارنِنگ J&K یَس منٛز لُکھ یا تِم یِمَن لُکَن تام تُہٕنٛز کَتھ واتہِ، کیٛازِ کَتھ تہِ چھِ یِنہٕ برونٛہہ پَکان۔ واریاہ آسان۔ سۄ کَتھ کیٛاہ آسہِ یۄس زَن احد صٲبَس نِش أسۍ بوزو پیغام رٔنٛگۍ؟ بِلکُل، بِلکُل۔ نصیحت اَکھ۔ نصیحت اَکھ۔ بِلکُل۔ تِم کم آسان، مطلب، یِم بوزان آسان۔ اہن۔ تاکہِ اَتھ گژھن تِم عمل کَرٕنۍ، یہِ نصیحت رَٹٕنۍ تہٕ اَسہِ تہِ کیٛاہ پَزِ کَرُن؟ اِنسٲنیتٕچ وَتھ اختیار کَرٕنۍ۔ ووٚنُم نا، اِنسان چھُ تیٚلہِ ناو اِنسانَس، ییٚلہِ اِنسٲنیت آسٮ۪س۔ بِلکُل۔ اگر نہٕ اِنسٲنیت ٲسٕس، تیٚلہِ چھِ شکلہ بٕے۔ تِمن پَزِ أتھۍ ہُنٛد داد، یِم یہِ بوزان آسان، وٕچھان آسان، تاکہِ اَسہِ تہِ پَزِ سیوٚد سیوٚد پَکُن۔ حسد، حرص، جہلت، ژکھ تہٕ دٕے تہٕ بد اخلٲقی تہٕ لالٕچ تہٕ تکبر، یہِ گارُن پننہِ پانہٕ منٛز کَرُن صاف۔ کرو دعا کہِ اللہ تعالیٰ یژھِن کہِ یِم زَن تۄہہِ یِم مۄلٕلۍ کلام ؤنۍوٕ، یِم ہر کٲنٛسہِ دِیہِ یِمن پٮ۪ٹھ عمل کرنُک توفیٖق تہٕ یہِ زَن سون یہِ چھُ بیٛاکھ چیٖز تہِ، جاوید صٲب، بیٛاکھ چیٖز تہِ چھُ، أسۍ چھِ تِتھِس أکِس ماحولَس منٛز، ییٚتہِ زَن أسۍ اَتھ سیمینارَس منٛز زیادٕ سٔنِتھ، اَتہِ نَیہِ کَتھٕ اَسہِ برونٛہہ کُن یِن۔ بہرحال، لالٕچ قدر ڈُمبل زانے، اوٚش کیٛاہ زانے سوٚتھۍ پٮ۪ٹھ وَل۔ بِلکُل۔ شمہٕچ قدر پونٛپُر زانے، مٔچھ کیٛاہ زانے پونٛپُر کَتھ۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، سٮ۪ٹھاہ شُکریہ۔ زندگی، زندگی۔ تہٕ ناظریٖن محترم، یہِ ٲس أزِچ محفِل، یۄس محفِل زَن کٲفی اَمہِ حوالہٕ رٕژ روٗز کہِ ژکھ دٕے، حسد تہٕ نفرت اگر أسۍ ترٛاوو، تیٚلہِ چھِ أسۍ اِنسان۔ اللہ بوٗزِن، خۄداے بوٗزِن، بھگوان بوٗزِن، ایشور بوٗزِن، گُروٗ بوٗزِن، کہِ أسۍ سٲری روزو پنٛنٮ۪ن پنٛنٮ۪ن وَتَن پٮ۪ٹھ صحیح تہٕ مستحکم۔ بس أتھۍ سۭتۍ دِیِو اَسہِ تہِ رۄخصت۔ اِنشاءاللہ سَپدو بیٚیہِ پگاہ حٲضِر یَتھ پروگرامَس منٛز، یَتھ ناو چھُ گُڈ مارنِنگ J&K۔